عبدالعزیز ڈار اوس مےٚ مٲلِس ناو. پَتہٕ ووٚن تٔمۍ دوٚپُن ہے یَتھ چَلان نہٕ وۄنۍ کانٛہہ تہٕ وۄنۍ چھُ سُہ بُزرگٕے یوٚتام حد پیٚیہِ ییٚلہِ تٔمِس گژھِ یُن یہِ گژھِ چادَر تھاوُن. کیٛازِ یہِ چھُ لُکمان سُنٛد کار, یہِ ما چھُ یہِ چھُ قۄدرٔتی کارا, یہِ چھُنہٕ یہِ ہسا یہِ ٹٮ۪کنالجی وٮ۪کنالجی کینٛہہ, یہِ چھُ لُکمانَن بَنومُت گرٛٹہٕ. اَتہِ نَس چھِ اَتھ شفایت, اگر اَزیُک ٲٹۍ کانٛہہ نِیہِ اَتی چھُ بٮ۪مار آسان رُبَلا, اَتھ چھُ کَلشَم آسان برابر, کیٛازِ اَتھ ما چھُ لَگان پاوَر ٹیک پاوَر, اَتھ چھُ کَلشَم آسان برابر, اَتھ چھُ گژھان یہِ ہسا یہِ علاج اَمیُک صحیح, خاص کر تہِ شُگرَس. شُگر پیشَنٹَن چھُ یہِ کھٮ۪وان چھِ ہفتَس کھنٛڈَس, پَتہٕ چھِ دَپان فرق یِوان.